ابا، یِم کٕم زاتھ مۄنٛجہِ چھِ؟ السلام علیکم۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھُکھا؟ ٹھیٖک، اَصٕل پٲٹھۍ۔ چھِ جامع مسجد شریف ترٛےٚ گام۔ ہے گائز، السلام علیکم ورحمۃ اللہ۔ I hope کہ سبھی دوست ٹھیک ہوں گے۔ آج گھومنے کا کوئی پلان نہیں ہے، تو آز اوسُس بہٕ گری۔ ابا، ژٕ کیٛاہ اوسُکھ وَنان؟ بہٕ اوسُس وَنان، ژٕ تَر ترٛےٚ گام جامعس پٮ۪ٹھ، بٔڑِس جامعس پٮ۪ٹھ پَرَکھ نٮ۪ماز، بیٚیہِ گژھکھ اَپٲری ATMس پٮ۪ٹھ تِم پونٛسہٕ تہِ اَنَکھ تَتہِ۔ اچھا، پونٛسہٕ چھِ کَڑٕنۍ، تو ییٚتہِ چھِنہٕ اَسہِ پنٛنِس ایریاہَس منٛز کانٛہہ تہِ ATM۔ یہِ چھُ وَنان، اب ژٕ گژھ بیٚکِس ایریاہَس منٛز، تَتھ چھِ وَنان ترٛےٚ گام، تو تور واتہٕ بہٕ۔ تَتہِ چھُ مےٚ بیٛاکھ اَکھ فرٛٮ۪نٛڈ تہِ سَمکھَن وول۔ اب چھِ ترٛاوان مۄنٛجَن آب، تُہۍ ہیٚکِو وٕچھِتھ۔ ابا، یِم کٕم زاتھ مۄنٛجہِ چھِ؟ یِم چھِ چِلٲسۍ مۄنٛجہِ۔ چِلٲسۍ مۄنٛجہِ چھِ یِمَن وَنان۔ اچھا، یِمَن کٔژ دۄہہِ پَتہٕ چھِ پٮ۪وان آب ترٛاوُن؟ یِمَن چھِ پٮ۪وان 10 دۄہہِ پَتہٕ۔ 10 دۄہہِ، 10 10 دۄہ چھِ پٮ۪وان برٛیک تھاوٕنۍ، پَتہٕ پٮ۪وان یِمَن آب ترٛاوُن۔ یِمَن چھِ وَنٛدَس تام نیران کرٛم برابر چھِ۔ وَنٛدَس تام نیران برابر یِمَن کرٛم، ہا؟ آ، ہاکھ آسان زبردست، گٮ۪و ہیوٗ گژھان ہاکھ۔ یہِ چھُ ہاکھ چھُ اَتھ زبردست نیران وَنٛدَس تام برابر۔ تو تُہۍ ہیٚکِو وٕچھِتھ، مُبشر بھائی آو، بیٚیہِ چھِ أمِس بیٛاکھ فرٛٮ۪نٛڈ سۭتۍ۔ أمۍ ووٚن بیٚیہِ یِم یوٗرۍ، نَتہٕ اوس مےٚ یِمَن بیٚکِس جایہِ سَمکھُن۔ تو یِم آے یوٗرۍ، سَمکھو اَسہِ برٛونٛہہ کِنۍ۔ السلام علیکم۔ السلام علیکم۔ مبشر صٲب چھا ٹھیٖک؟ دیکھ سکتے ہو۔ بیٚیہِ؟ کس سے ملنے کے لیے ہم آئے تھے یہاں پہ۔ ژٕ کیٛاہ جِگر ٹھیٖک؟ السلام علیکم۔ وعلیکم السلام، ٹھیٖک چھُکھا؟ ٹھیٖک، اَصٕل پٲٹھۍ۔ اور؟ نیروا أسۍ؟ باقٕے؟ نٮ۪ماز کَتہِ پَرو أسۍ؟ نٮ۪ماز پَرو أسۍ ییٚتی۔ یہِ چھُ بیٛاکھ ایریا ییٚتی، تو اَسہِ چھُ تور واتُن۔ تو یہِ چھُ مُبشر بھائی، ژےٚ کیٛاہ چھُ جِگر ناو؟ زین۔ زین بھائی، تو نیروا أسۍ؟ جس نے FB پہ میسج کی تھی۔ پتہ نہیں یار۔ جس کا یہ ایشو ہوا تھا، پالیسی، یہ پے آؤٹ ایشو۔ واریاہ ٲسۍ کران، مےٚ چھِنہٕ ییٚتہِ پَے کینٛہہ۔ تو سَمکھو نا یار، بہٕ تہِ پَکہٕ فی الحال، نیرو أسۍ، ہاں؟ چلو، چلو، چلو۔ بیٚیہِ نیروا أسۍ؟ چلو۔ وٕنہِ چھِ أسۍ دوستو سٲنِسٕے وِلیجَس منٛز۔ فی الحال نیرو أسۍ ییٚتہِ، یعنی اَسہِ چھُ گژھُن ترٛےٚ گام، تٔتی پَرو أسۍ نٮ۪ماز۔ تَتی چھِ مےٚ ATMس پٮ۪ٹھ تھوڑا کٲم، تو نِمِس تہِ چھِ ATMس پٮ۪ٹھ کٲم۔ ژےٚ تہِ چھیا کٲم یارا؟ تو نیروا أسۍ؟ آ، پَکھ، پَکھ، نیرو۔ نیرو تیٚلہِ۔ تو دوستو، أسۍ وٲتۍ یور، یعنی یہِ چھِ جامع مسجد شریف ترٛےٚ گام۔ تُہۍ ہیٚکِو وٕچھِتھ، یورٕ کِنۍ چھِ یَتھ یَپٲرۍ مندر، ہُپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ مندر۔ یَتھ چھِ یَپٲرۍ اَکھ ناگ یُس واریاہ فیمَس چھِ۔ اَتھ منٛز چھِ واریاہ گاڈٕ یَتھ ناگَس منٛز۔ تو مُبشر بھائی چھُ ہُہ کیٛاہ؟ یہِ چھُ ییٚتیُک ناگ، تُہۍ ہیٚکِو وٕچھِتھ، اَتھ منٛز چھِ گاڈٕ یَتھ ناگَس منٛز واریاہ۔ ہاں؟ ٹھیٖک چھُو حظ؟ تو وِو ہیٚکِو تُہۍ ییٚتیُک وٕچھِتھ، الگٕے وِو چھُ۔ تو ییٚتٮ۪تھ تہِ چھِ پَران أڑۍ نٮ۪ماز یَپٲرۍ، ییٚتٮ۪تھ چھِ کینٛہہ فرٛٮ۪نٛڈ، یِم سَمکھے اَسہِ۔ یَپٲرۍ چھِ یَتھ مندر، یَپٲرۍ مسجد۔ وۄنۍ چھِ اَسہِ گژھُن ATMس پٮ۪ٹھ، تَتہِ چھِ کینٛہہ پونٛسہٕ کَڑٕنۍ، تو ATMس پٮ۪ٹھ سَمکھو أسۍ وۄنۍ۔ شُکریہ، شُکریہ۔ یِم چھا، یِمَن پٮ۪ٹھ چھُنہٕ بروسہٕ، بہٕ گٔنٛزراوٕ یار۔ ATMس پٮ۪ٹھ چھُنہٕ کانٛہہ بروسَے برابر دِیا۔ کٔژ رۄپیہِ دِژ؟ آ۔ ہے، دوٚپمَے نا، دٔج کَتہِ چھِ؟ 10 رۄپیہِ کَم دِژمَس۔ دٔج وُنہِ آے کَتہِ چھِ؟ ہاں؟ دٔج وُنہِ آے کَتہِ چھِ؟ آ۔ تو وٕچھو أسۍ بیٚکِس۔ گۄڈٕنٮ۪تھ چھِ یہِ بٲتھ وَنان کیٛاہ تام۔ اَتھ منٛز چھِ مۄکلو نا بٲتھ، یہِ چھِ وَنان کیٛاہ تام، دِ۔ دِکھو۔ یہِ کیٛاہ چھُ کران؟ موبایلَس پٮ۪ٹھ وٕچھان گۄڈٕ۔ مےٚ چھُے نہٕ پِن یادَے، وۄنۍ پٮ۪وان یَتھ پٮ۪ٹھ وٕچھُن یار۔ سیوِنٛگ۔ کوٗتاہ؟ 7000 سیوٚدُے۔ 70,000 کٔڑۍ نفرَن۔ 3000 کٔڑۍ سیوٚدُے نفرَن یار۔ 100 رۄپیہِ، 100 رۄپیہِ۔ وٕنکیٚنَس آوُس بہٕ گَرٕ، بہٕ چھُس پنٛنِس باغَس منٛز۔ تُہۍ ہیٚکِو وٕچھِتھ پھٕلَے کِژھ خوٗبصوٗرت چھِ درٛامٕژ۔ اِنسان چھُ گژھان خۄش، وَنان چھُ، بہٕ بیٚہمہٕ ہا ییٚتی باغسٕے منٛز۔ تو یہِ چھِ سانہِ کشمیٖرٕچ پہچان۔ پھٕلَے ہیٚکِو تُہۍ وٕچھِتھ، بیوٗٹِفُل وِو ہیٚکِو تُہۍ وٕچھِتھ یَپٲرۍ۔ بیوٗٹِفُل وِو کیٛاہ چھُ۔ اِفطارَس روٗز کَمٕے ٹایم، مےٚ سوٗنٛچ آزُک وِلاگ کَرو ییٚتی بنٛد۔ کومٮ۪نٛٹ سیکشنَس منٛز ؤنۍزیو ضروٗر آزُک وِلاگ کیُتھ آسیو لوٚگمُت۔ اگر پَسنٛد آسہِ آمُت وِلاگ چھُ کَرُن لایِک، بیٚیہِ چھُ کَرُن زیادٕ سے زیادٕ سپورٹ۔ فیس بُک پیجَس پٮ۪ٹھ چھُ وٕچھان، فیس بُک پیج چھُ کَرُن فالو، یوٗٹیوٗب چَنلہِ پٮ۪ٹھ چھُ وٕچھان، یوٗٹیوٗب چَنل چھِ کَرٕنۍ سبسکرایب۔ وۄنۍ دِیِو پنٛنِس بٲیِس اِجازت، خُدا حافظ۔